برٛٮ۪ڈ گُلاب جامُن۔ السلام علیکم۔ آز بناوو أسۍ برٛٮ۪ڈ گُلاب جامُن۔ یِم بناوو برٛٮ۪ڈَس أسۍ، یِم گرس منٛز انان چھِ اکثر أسۍ برٛٮ۪ڈ، تہٕ تٔتھۍ برٛٮ۪ڈَس بناوو أسۍ یہِ گُلاب جامُن۔ یہِ آسہِ بالکل سہل ریسپی تہٕ بیٚیہِ آسہِ واریاہ مزٕدار یہِ۔ أسۍ نِمو فی الحال ژور پیٖس نِمو أسۍ برٛٮ۪ڈٕکۍ أسۍ، یِم تھاوو أسۍ اکھ أکِس پٮ۪ٹھ تہٕ یِمن نِمو أسۍ سایڈ، نِموکھ یِمن أسۍ ژٔٹِتھ کُنہِ شرٛاکہِ سۭتۍ، تیز شرٛاکہِ سۭتۍ۔ سایڈ کرو الگ یِمن برٛٮ۪ڈَن أسۍ آرام سان، تاکہِ یہِ برٛٮ۪ڈ گُلاب جامُن بناوو أسۍ بالکل آسٲنی سان۔ یِم سایڈٕکۍ پیٖس لگان اَسہِ کِہیٖنۍ، یِم چھِ سایڈَس اَسہِ تھاوٕنۍ، اَتھ بناوو الگ ریسپی أسۍ۔ تہٕ یہِ ہاوو تۄہہِ بیٚکِس أکِس ویٖڈیوَس منٛز، اَتھ کیٛاہ ریسپی بناوو أسۍ۔ تہٕ فی الحال نِمو أسۍ یہِ منٛزٕ بٲگۍ یُس برٛٮ۪ڈُک حصہٕ چھُ، تہٕ یِہوٚے کرو استعمال أسۍ برٛٮ۪ڈ گُلاب جامُن بناونہٕ خٲطرٕ، رس گُلے بناونہٕ خٲطرٕ۔ تہٕ ژور پیٖس برٛٮ۪ڈ نِی اَسہِ، تہٕ یِم چھِ بَڑٕ اِکوَل سایزٕکۍ، تہٕ یِم ترٛاووکھ أسۍ أکِس باولہِ منٛز أسۍ۔ تہٕ ژۄنوَے پیٖس ترٛاوو باولہِ منٛز اِکوَٹَے، تہٕ تَمہِ پَتہٕ کَرو کٲم، یِمَن کَرو أسۍ، یہِ کَرو میش أسۍ اَتھٕ سۭتۍ یا بیٚیہِ کُنہِ چَمچہٕ سۭتۍ کَرو میش أسۍ یِمہٕ، تاکہِ یِم روزَن، بالکل گژھن میش یِم، نِکۍ نُک کَرو یِمَن أسۍ اَتھٕ سۭتۍ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ یِمَن دۄد کَرو ایڈ یِمَن أسۍ۔ دۄد کَرو کَمٕے کوانٹِٹی ایڈ، یوٗتاہ یِمَن ضوٚرَتھ آسہِ، گۄڈٕ کَرو کَمٕے ایڈ، تہٕ یِمَن دِمو أسۍ اَصٕل پٲٹھۍ مانٛڈ اَتھٕ سۭتۍ۔ اَتھ بَناوو أسۍ یہِ، آٹِکۍ پٲٹھۍ مَنٛڈوکھ یِم أسۍ اَصٕل پٲٹھۍ۔ تہٕ بیٚیہِ اگر دۄد بیٚیہِ ضوٚرَتھ پیٚیہِ اَسہِ، تہٕ اَتھ ہٮ۪کو أسۍ بیٚیہِ دۄد ترٛٲیِتھ۔ تہٕ مگر زیادٕ چھُنہٕ دۄد ترٛاوُن کینٛہہ، یہِ گژھِ بَنُن یہِ ٲٹۍ پیرٕ ہی بَناوو اَتھ أسۍ۔ تہٕ اَصٕل پٲٹھۍ مَنٛڈوون أسۍ یہِ، تھاوو فِلحال سایڈَس، تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ پیرٕ بَناونٕچ کوٗشِش۔ أسۍ بَناوو راوُنٛڈ بالٕز بَناوو اَتھ أسۍ، یہِ دِمو اَتھ گول شیپ دِمو اَتھ أسۍ، رَس گُلے شیپ دِمو اَتھ أسۍ، یُتھ گُلاب جامُن آسان چھُ گول گول، لۄکٹی بَناوو أسۍ، ڈیمو بَنومُت اَسہِ، کَمٕے بَناوو، زیادٕ کوانٹِٹی بَناوو نہٕ أسۍ کینٛہہ۔ تہٕ اَتھ بَناوو أسۍ، یہِ دِمو أسۍ گول شیپ یِمَن گُلاب جامنَن، برٛٮ۪ڈ گُلاب جامنَن، تہٕ یِم تھاووکھ أسۍ پلیٹَس منٛز کٔڑِتھ، تاکہِ أسۍ کَرو أکِس بیٛاکھ سٹیپ اَتھ ایڈ۔ تہٕ ییٖتِس کالَس أسۍ اَتھ یِم ژور بالٕز بَنایہِ اَتھ راوُنٛڈ شیپَس گُلاب جامنَس، برٛٮ۪ڈ گُلاب جامُن بَنایہِ اَسہِ، ژور بَنایہِ اَسہِ اَتھ، ییٚتہِ یِمَن ژورَن پیٖسَن بَنے ژورَے اَسہِ۔ تہٕ أسۍ نِمو پینہِ منٛز کھنٛڈ، اَتھ بَناوو أسۍ چاشنی أسۍ، تہٕ اَتھ ترٛاوو أسۍ یہِ آب ترٛاوو أسۍ، اَسہِ ژورَن لَگہِ کَمٕے کھنٛڈ، کھنٛڈَس زٕ ترٛےٚ چَمچہٕ لَگان اَسہِ، بیٚیہِ ترٛاوو آب اَتھ، اَتھ اَنو بویِل اَکھ، تہٕ یہِ تھاوو یہِ آب أسۍ سایڈَس۔ پَتہٕ چھِ اَسہِ یِم برٛٮ۪ڈ گُلاب جامُن بَنان، تہٕ یِم ترٛاووکھ أسۍ چاشنی منٛز، تاکہِ یہِ کھنٛڈ اَژِ یِمَن منٛز۔ تہٕ اَکہِ سایڈٕ تھاووکھ یہِ، اَتھ تھاوو ڈَکَن پٮ۪ٹھٕے، تاکہِ یہِ روزِ گرمٕے۔ تہٕ فِلحال تھاوو أسۍ سایڈَس أسۍ۔ أسۍ نِمو بیٛاکھ پین، تہٕ پینہِ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل ہٮ۪کو أسۍ کانٛہہ تیٖل ترٛٲوِتھ، اَسہِ نِمُت چھُ کٲشُر تیٖل، تُہۍ ہیٚکِو رِفاینڈَس منٛز بَنٲیِتھ یا گٮ۪وَس منٛز ہٮ۪کو بَنٲیِتھ أسۍ یہِ، اگر یہِ ؤرکا نِمو بیٚیہِ کانٛہہ گٮ۪و ایویلیبٕل آسہِ، تہٕ گٮ۪وَس منٛز تہِ ہٮ۪کو بَنٲیِتھ آرام سان أسۍ، رِفاینڈَس منٛز ہٮ۪کو بَنٲیِتھ أسۍ۔ اَسہِ چھُ نِمُت کٲشُر تیٖل، أسۍ بَناوو کٲشِر تیٖلَس منٛز یہِ۔ اَتھ تھاوو أسۍ، یہِ فٕلیم تھاوو أسۍ کَم، میٖڈیَم تھاوو أسۍ فٕلیم، تاکہِ یِم دَزَن نہٕ کینٛہہ۔ یِم ترٛاوو أسۍ تیٖلَس منٛز، تیٖل یُتھُے تیار گژھِ اَسہِ، تہٕ أسۍ ترٛاوو یِم، یِم زَن یِم بَنٲیمٕتۍ چھِ برٛٮ۪ڈ گُلاب جامُن، یِم ترٛاوو أتھۍ منٛز أسۍ، یِم تَلوکھ أسۍ اَصٕل پٲٹھۍ، یِم کَروکھ فرٛاے أسۍ۔ تہٕ فرٛاے چھِ کَرٕنۍ یِم آرام سان چھِ کَرٕنۍ یِم فرٛاے یِم چَمچہٕ سۭتۍ، یِم چھِ ہِلاوٕنۍ سۭتۍ سۭتۍ، تاکہِ یِم لَگَن نہٕ کینٛہہ۔ بِلکُل چھِ کَرٕنۍ یِمَن پرٛٮ۪تھ کُنہِ سایڈٕ گژھن یِم گژھن برٛاوُن، یِم چھِ برٛاوُن کَلَر ییٖتِس کالَس گژھِ، تیٖتِس کالَس چھِ چَمَچ تھاوُن چالوٗ اَتھ منٛز، أسۍ چھِ کَنٹِنیوٗ تھاوُن اَسہِ کَرُن سٹایر یِم، ہِلاوٕنۍ یِم، ییٖتِس کالَس اَسہِ یہِ برٛاوُن یہِ بَنَن یِم اَصٕل پٲٹھۍ اَسہِ یِم گُلاب جامُن۔ تہٕ فِلحال تھاوو أسۍ، یِمَن چھِ گول شیپ اَسہِ، یِم آیہِ اَکہِ سایڈٕ آیہِ یِم، اَتھ چھِ پرٛٮ۪تھ کُنہِ سایڈٕ تٔلِنۍ دیُن، تاکہِ فرٛاے کَرَن یِم برٛٮ۪ڈ گُلاب جامُن، ییٖتِس کالَس یِم بِلکُل برٛاوُن شیپ گژھن، بٕلیک گژھن نہٕ گژھن یِم کینٛہہ، برٛاوُن شیپ گژھن گژھن۔ یِم چھِ آرام سان میٖڈیَم فٕلیم تھاوٕنۍ، پرٛٮ۪تھ کُنہِ سایڈٕ دیُن یِمَن تٔلِنۍ اَصٕل پٲٹھۍ، ییٖتِس کالَس یِم برٛاوُن اَصٕل پٲٹھۍ گژھن یِم اَسہِ۔ تہٕ برٛاوُن گژھنہٕ پَتہٕ کَڑوکھ یِم نٮ۪بَر أسۍ، تہٕ ترٛاووکھ یِم چاشنی منٛز۔ تہٕ فِلحال چھِ یِم برٛاوُن گژھان، اگر أسۍ تیٖل ترٛوو کَمٕے، اَسہِ ترٛوو فِلحال اَکہِ سایڈٕ تیٖل، تہٕ یِم ترٛاووکھ أتھۍ منٛز أسۍ، پین کَرِ تھوڑا اَسہِ ٹِلٹ پَہنَس، تاکہِ یِم گژھن اَصٕل پٲٹھۍ فرٛاے اَسہِ، برٛاوُن بَنَن یِم۔ تہٕ برٛاوُن گژھنہٕ پَتہٕ کٔڑۍ نٮ۪بَر یِم اَسہِ، یِم ترٛاووکھ أسۍ أتھۍ چاشنی منٛز، یُس اَسہِ ییٚتہِ کھنٛڈٕچ چاشنی بَنٲومٕژ ٲس، أتھۍ منٛز ترٛاووکھ یِم 5-6 مِنٹَن، ییٖتِس کالَس یِم یہِ آب چٮ۪ن، تہٕ تَمہِ پَتہٕ کَروکھ یِم سٔرٕو أسۍ۔ تہٕ بَڑٕ بہتریٖن بَنے أسۍ۔ اَمہِ پَتہٕ سٔرٕو کَرنہٕ پَتہٕ ہٮ۪کو یِمَن أسۍ ہنی پٮ۪ٹھ ترٛٲیِتھ، أسۍ ہٮ۪کو یِمَن ماچھ پٮ۪ٹھ ترٛٲیِتھ گارنِش خٲطرٕ، تہٕ بیٚیہِ گژھِ تَمہِ سۭتۍ لُک تہِ اَصٕل تہٕ بیٚیہِ گژھِ مَزٕ تہِ اَصٕل۔ تہٕ اَسہِ اوس نہٕ ایویلیبٕل ماچھ آز کِہیٖنۍ، تہٕ اَسہِ کٔر یِتھَے پٲٹھۍ سٔرٕو یِم۔ یِم چھِ یِتھ پٲٹھۍ تہِ بَڑٕ بہتریٖن، یِمَن بَنے شکل تہِ گٔے اَصٕل یِمَن، بیٚیہِ چھِ بِلکُل گُلاب جامنٕکۍ پٲٹھۍ بَنے یِم، تہٕ بیٚیہِ آسَن واریاہ ہیلدی یِم، یِم ہٮ۪کو أسۍ سٔرٕو کٔرِتھ کُنہِ تہِ ٹایمہٕ، بیٚیہِ بَنہِ واریاہ کَم ٹایمَس بَنہِ یہِ ریسپی، اَتھ چھِنہٕ زیادٕ محنت کَرٕنۍ کینٛہہ۔ تہٕ کٔرِو اٮ۪نجاے، بیٚیہِ خۄدایَس حوالہٕ، السلام علیکم۔